صحیح چھا حض کِنہٕ کِہیٖنۍ نہٕ؟ صحیح چھا کِنہٕ کِہیٖنۍ نہٕ؟ اب تیسری بات، اب مضمون کی طرف پھر آتے ہیں۔ وۄنۍ اگر أسۍ چھِ بیان کران، أسۍ چھِ کران خواجہ مسعود ولی رحمت اللہ علیہ سٕنٛز کرامت بیان، حضرت شوکہٕ باب رحمت اللہ علیہ سٕنٛز کرامت بیان، حضرت شیخ العالم رحمت اللہ سٕنٛز کرامت بیان، حضرت محبوب العالم رحمت اللہ علیہ سٕنٛز کرامت بیان، حضرت شیخ بابا داؤد خاکی رحمت اللہ علیہ سٕنٛز کرامت بیان، حضرت سید عبدالرحمن بلبل شاہ صٲب کشمیری رحمت اللہ علیہ سٕنٛز کرامت بیان، حضرت محسن کشمیر شاہ ہمدان امیر کبیر میر سید علی ہمدانی رحمت اللہ علیہ سٕنٛز کرامت بیان، حضرت میر سید محمد ہمدانی رحمت اللہ علیہ سٕنٛز کرامت بیان، حضرت بابا ہردریشی المعروف ریشمٲلۍ سٕنٛز کرامت بیان، حضرت بابا بام الدین رحمت اللہ سٕنٛز کرامت بیان، حضرت بابا پیام الدین رحمت اللہ سٕنٛز کرامت بیان، حضرت بابا شاہ زین الدین ریشی رحمت اللہ علیہ سٕنٛز کرامت بیان۔ أسۍ چھِ کران ولی کاملن ہٕنٛز کرامت بیان۔ تمہِ پتہٕ چھُ تتھ یِوان اورٕ نہ جانے کیٛاہ کیٛاہ وننہٕ۔ اب جو یہ کتاب میرے ہاتھ میں ہے، یتھ چھُ ناو کرامات اہل حدیث۔ یہِ چھِ 214 پیجن پٮ۪ٹھ مشتمل یہِ کتاب۔ یتھ منٛز چھُ یِمو پننٮ۪ن عٲلمن ہٕنٛز کرامتہٕ کرِمژ بیان۔ پننٮ۪ن عٲلمن، تِمن کوتاہ کشف اوس، تِمن کوتاہ اختیار اوس، تِمن کوتاہ طاقت اوس، تِمو کم کم کمالات ہٲوۍ، تِمو کم کم جمال ہٲوۍ، تِمن کیٛاہ فراست ٲس، تِمن کیٛاہ فہم اوس، تِہُنٛد وۄتھُن کیٛاہ اوس، پننٮ۪ن عٲلمن ہٕنٛز۔ اللہ، بیٚیہِ چھُ یتھ پٮ۪ٹھ لیکھِتھ، ہے، کرامت گژھِ سۄے یِنۍ وننہٕ یۄس کرامت مستند آسہِ۔ ہتو مےٚ تٲرۍتو تُہۍ فکرِ پاسِ للہ، یہِ چھَنہٕ مخالفت کینٛہہ۔ یہِ وٕچھِو تُہۍ تہِ پانہٕ فیس ٹُو فیس، یہِ وٕچھن میڈیا تھرو تہِ واریاہ۔ یہ کوئی مخالفت نہیں ہے، یہ سچائی کی بات ہے۔ ییٚلہِ تُہنٛدٮ۪ن عٲلمن یوٗت کمال آسہِ، تۄہہِ پیٚیوٕ 214 پیجن پٮ۪ٹھ تِہنٛدٮ۪ن کراماتن پٮ۪ٹھ کتاب لیکھٕنۍ۔ اہن، ییٚلہِ تُہنٛدٮ۪ن عٲلمن یُتھ کمال آسہِ، سانٮ۪ن ؤلین کوتاہ؟ ییٚلہِ تُہنٛدٮ۪ن عٲلمن یوٗت کمال آسہِ، سانٮ۪ن ؤلین کوتاہ کمال گژھِ آسُن؟ ییٚلہِ تُہنٛدٮ۪ن کتابو سۭتۍ ثٲبت گژھِ کہِ بطورِ کرامت چھُ ہٮ۪کان موٗدمُت، بڑِ بڑِ ؤنِو موٗدمُت، وۄنۍ تھوٚو نہٕ مےٚ وتھٕے کٲنٛسہِ کہِ کانٛہہ ونہِ بہٕ چھُس نہٕ کرامت مانان۔ کوئی یہ نہیں کہہ سکتا کہ بہٕ چھُس نہٕ کرامت مانان۔ کرامت چھُ ولایتس منٛز چیپٹر اکھ، لیسن اکھ، باب اکھ۔ اور کرامت چھِ قرآن مجید سۭتۍ گۄڈٕ ثٲبت۔ یُتُے نہٕ کینٛہہ، موقعہٕ چھُنہٕ تیوٗتاہ مےٚ، بہٕ پکہٕ ہا یتھ مضموٗنس برونٛٹھ برونٛٹھ، بہٕ ونہٕ ہا تۄہہِ اکھ اکھ رژھ ییٚمِچ کہ اور کہاں کہاں پہ قرآن مجید سے کرامت ثابت ہے۔ گوٚو ییٚمۍ انسانن، توجہ مےٚ کُنتھ، یہِ ووٚن کہِ بہٕ چھُس نہٕ کرامت مانان، تٔمۍ کوٚر کفر۔ ہاں، بڑِ بڑِ ؤنِو۔ تٔمۍ کوٚر سورہ بقرہ چٮ۪ن ستن آیتن انکار، یِمن ستن آیتن منٛز أکِس دوستِ خۄداے سٕنٛدِ گٲو ہٕنٛدِ ماز ٹُکڑُک یا أڑجہِ پھلہِ سۭتۍ موٗدمُت زِندٕ گٔژھِتھ کرامتُک تذکر موجود چھُ۔ اور یُس کرامتس انکار کرِ، پتہٕ ٲسۍتن سُہ وہابی ازمُک ادنیٰ سے ادنیٰ یا اعلیٰ سے اعلیٰ فرد بشر۔ اس نے 214 صفحات پر لکھی گئی کتاب کا انکار کیا۔ اس نے اپنے قول کے مطابق آٹھویں صدی کے مجدد، ان کے کہنے کے مطابق شیخ الاسلام علامہ ابن تیمیہ کا انکار کر دیا۔ اس نے الوسیلہ کا انکار کر دیا۔ اس نے اولیاء حق و باطل کا انکار کر دیا۔ یہ عام لوگوں کے بس کی بات ہے ہی نہیں۔ توجہ تھٲیِو مےٚ کُن، مےٚ کیٛاہ چھُ وَنُن۔ اوے موٗجوٗب چھُ واز پوٚرمُت حضرت شیخ بابا داؤد خاکی رحمۃ اللہ علیہ۔ تِم فرماوان، کیٛاہ وجہ چھُ کہِ اَڑٮ۪ن چھُنہٕ یہِ ؤلین ہُنٛد کمال ہٹہِ وسان؟ أڑۍ چھِنہٕ یہِ ماننہٕ خٲطرٕ تیار۔ وٕچھ تِم کیٛاہ چھِ فرماوان۔ دپان، منکرا رہا ور ندارد این کرامت دور نیست، کعب ابو جہل سیاہ دل معجزہ باور شدہ است۔ دپان، ہتا ژےٚ کتھ چھُے گژھان یہِ تھٲیِو، پھلٲنۍ چھُنہٕ مانان، متہٕ مٲنۍتن۔ ژٕ کتھ چھُکھ دپان پھلٲنۍ مٲنۍ نہٕ کرامت، متہٕ مٲنۍتن۔ ژٕ کتھ چھُکھ ونان پھلٲنۍ چھُنہٕ مانان، متہٕ مٲنۍتن۔ ژٕ کتھ چھُکھ ونان پھلٲنۍ چھُنہٕ ولی کاملن ہٕنٛدۍ اختیارات تہٕ کمالات مانان، متہٕ مٲنۍتن۔ دپان، ژےٚ چھُے عیان برونٛٹھ کنہِ، ابو جہلن چھُ معجزٕ وٕچھِتھ برونٛٹھ کنہِ کوٚرمُت نکار۔ ژےٚ کُس مانی وۄنۍ پٔتۍ کِنۍ؟ یہِ ہسا چھُ حضرت بابا داوود خاکی رحمۃ اللہ علیہ فرمان، دپان، ابو جہلن وٕچھ پانہٕ برونٛٹھ کنہِ، وٕچھُن نہ حض زوٗنہِ گژھان۔ فکرِ توٚروٕ حض؟ کنہِ پھلٮ۪و پوٚر نہ حض کلمہٕ، پتہٕ کیٛاہ حض اوس ونان؟ هذا سحر مبين۔ دپان اوس، ہے، اوٚتام ٲس زٔمیٖنس پٮ۪ٹھٕے یوت جودگٔری چلان، وۄنۍ چلییس آسمانس پٮ۪ٹھ۔ تٔمے چھُ برونٛٹھ کنہِ معجزٕ وٕچھِتھ کوٚرمُت نکار۔ ییٚلہِ ییٚتہِ کانٛہہ کرِ کرامتس نکار، دپان ٲسۍ زِ أمِس چھُ انڈر گراوُنڈ تعلق جوٗڑِتھ، أمِس چھُ جدس سۭتۍ کنیکشن لٔگِتھ، أمِس چھُ وۄستادس سۭتۍ کنیکشن لٔگِتھ۔ تٔمۍ کوٚر تتہِ برونٛٹھ کنہِ نکار، شاگرد چھُ کران پٔتۍ کِنۍ نکار۔ ہُمۍ کوٚر برونٛٹھ کنہِ نکار، یہِ چھُ کران پٔتۍ کِنۍ نکار۔ ہُہ تہِ اوس نہٕ کمالٕے مانان، یہِ تہِ نہٕ کمالٕے مانان۔ سُہ تہِ اوس نہٕ اختیار مانان، یہِ تہِ نہٕ اختیار مانان۔ سُہ تہِ نہٕ معجزٕ مانان، یہِ تہِ نہٕ کرامت مانان۔ یہِ تٔمِس تاوَن زدس تی آسہِ ییٚمِس تہِ۔ تۄہہِ چھا توجہ مےٚ کُن، بہٕ کیٛاہ چھُس کتھ فکرِ تاران؟ شیخ بابا داوود خاکی رحمۃ اللہ فرمان، ژےٚ ٲسۍ نہٕ یوٗتاہ ہیوٗ گژھان، پھلٲنۍ چھُنہٕ مانان۔ ہتا سُہ کتہِ آسہِ أمِس بخت یہِ مانہِ؟ سُہ کتہِ آسہِ أمِس طالع یہِ مانہِ؟ دراصل چھُ أمِس انڈر گراوُنڈ کتٮ۪ن تامتھ تار رٔلِتھ۔ بدرٕکہِ کرٛیلہِ منٛز چھُ کنیکشن تارٕ پھٔہلِتھ، تارٕ پھٔہلِتھ۔ سیکٹریٹ چھُ اتھ تٔتی، بدرٕکِس کرٛیٖلِس منٛز۔ تٔمۍ چھُ تتہِ کوٚرمُت لایو، آمنے سامنے، فیس ٹُو فیس وٕچھِتھ نکار۔ ییٚتہِ کُس مانی ژےٚ وٕنکٮ۪ن کِتابن؟ تھاو مےٚ کُن توجہ۔ کِتابہِ چھُ ناو چلچلۃ العارفین۔ یہِ چھِ لیٚچھمٕژ حضرت خواجہ قاری محمد اسحاق الکشمیری رحمۃ اللہ علیہ۔ یہِ چھُ وٕنکیٚنس مزارِ بقیعس منٛز مدفن۔ اللہ تعالیٰ کٔرِن یِہُنٛد تُربتِ پُر انور، تِمن سارنٕے مزارِ بقیع کٮ۪ن سانٮ۪ن جدن اجدادن سان پننہِ رحمت سۭتۍ تہٕ مغفرت سۭتۍ مالا مال۔ یِم چھِ لیکھان چلچلۃ العارفین کِس صفحہ نمبر 158 پٮ۪ٹھ، فرماوان، اکہِ دۄہ آیہِ دِگرٕ پتہٕ حضرت محبوب العالم شیخ حمزہ مخدومی محبوبی اویسی الکشمیری رحمۃ اللہ علیہ، یِمو اوٚن سون تشریف۔ اَسہِ اوس ماز چھٹہٕ ہنگا اوٚنمُت، بیٚیہِ اوس گری کۄکر پوٗت، یِہوٚے اوس شوٗرمُت سنبولمُت تہٕ یہِ تھوٚو اَسہِ دِگرٕ پتہٕ پننِس أمِس رہبرِ کٲملس برونٛٹھ کنہِ۔ فرماوان، یِم چھِ تناوُل کران تہٕ یِم أڑجہِ تُجکھ تہٕ یِم تھایَکھ دسترخوانس پٮ۪ٹھ۔ قریب چھِ شام بانگ، یعنی کُنہِ کُنہِ جایہِ ہیٚژٕکھ تہِ پرٕنۍ۔ توجہ سان بوٗزِو، کُنہِ کُنہِ جایہِ ہیٚژٕکھ تہِ پرٕنۍ، قریب چھُ شام وقت۔ یِم چھِ یِمن أڑجن کُن مُدٲے گٔنڈِتھ وٕچھان۔ دستہِ پاک لوگکھ نہٕ کینٛہہ، وٕچھان۔ حضرت خواجہ قاری اسحاق رحمۃ اللہ علیہ چھُ فرماوان، دپان، قسمِ واللہ، بہٕ چھُس عجیب حال وٕچھان، یورٕ ٲس شام بانگ چلان، یُس کۄکُر اسہِ ذبح اوس کوٚرمُت، روٚنمُت اوس، چھوٚلمُت اوس، چھوٚکمُت اوس، یُس تناوُل کوٚر میٲنۍ پیٖرِ کٲملن، یِم أڑجہِ برونٛٹھ کنہِ آس، یوٗت اوس یِہنٛدٮ۪ن نگاہہِ ولایتن منٛز جلال، یوٗت اوس جمال تہٕ یوٗت اوس کمال۔ دپان، أڑجن ہُنٛد ڈانٛچہٕ گوٚو دسترخوان پٮ۪ٹھ کھڑا، ماز آو پانے، یہِ آو أڑجن ولنہٕ، مُسلہٕ آو تہٕ تیٖر آیہِ پٮ۪ٹھ، یِم آیہِ ولنہٕ۔ ہورٕ ٲسۍ پران شام بانگ، یورٕ اوس کۄکُر تہِ پران۔ وۄنۍ کرِ ہوٚتٮ۪ن ژُؤتِس پٮ۪ٹھ پانپرُک کانٛہہ مہکہٕ لال انکار، بہٕ چھُس نہٕ مانان۔ بہٕ چھُسے کھُلم کھُلا ونان، ابو جہلس اوس ہُمہِ ساتہٕ تاوَن ژھُنمُت پروردگارن، ژےٚ چھُے تاوَن ییٚمہِ ساتہٕ ژھُنمُت خداوندِ کریم۔ سُہ اوس تتہِ معجزٕ وٕچھِتھ ونان، یہِ گٔے جودگٔری۔ ژٕ چھُکھ ییٚتی وٕچھان کرامت بوٗزۍ بوٗزۍ، کِتابن ہٕنٛدۍ حوالہٕ بوٗزۍ بوٗزۍ نکار کران، یُس حشر تٔمِس آسہِ، سُے حشر ژےٚ تہِ آسہِ۔ ژٕ کیازِ بامبروکھ؟ ژےٚ چھُتھ نا بوٗزمُت، من عادى لي وليا فقد آذنته بالحرب؟ یہِ چھا ہٲر گاو لٲگِتھ، وَس ژٕ ڈاین گزن بۄن، تتہِ چھِ سیٖکھ تٔژرٲوِتھ، تتہِ چھِ یِندٕرۍ تُلۍ تٔژرٲوِتھ چانہِ خٲطرٕ۔ تتہِ چھُ 12 MM، 18 MM، 24 MM راڈ تٔژرٲوِتھ چانہِ خٲطرٕ ڈاین گزن وَس۔ یہِ چھُنہٕ داستان لیوٚکھمُت یَسٕے کٲنٛسہِ پننہِ گرِ، بہٕ چھُس تۄہہِ فِکرِ تاران۔ ییٚلہِ اَسہِ ووٚن کۄکر پوٚت گوٚو زِندٕ، اَمہِ ساتہٕ گوٚو یہِ ملہٕ داستان۔ ییٚلہِ تۄہہِ کِتابو منٛز لیوٚکھمُت گُر تہِ گوٚو زِندٕ، کھر تہِ گوٚو زِندٕ، موٗدمُت نیٚچوٗ تہِ گوٚو زِندٕ، تَمہِ ساتہٕ گوٚو عٲنہِ توحیٖد۔ یِم چھِنہٕ مُستند کِتاب۔ ییٚلہِ تۄہہِ 214 پیجن پٮ۪ٹھ لیٚچھوٕ کِتاب پننٮ۪ن عٲلمن ہٕنٛدۍ کمالات، معجزات، اختیار، تصرف، ییٚلہِ 214 پیجن پٮ۪ٹھ تۄہہِ داستان لیوٚکھوٕ، سانٮ۪ن ولی کٲملن ہٕنٛز اکھ کرامت چھَو نہٕ ہضمٕے گژھان۔ اَسہِ چھُ أتی فِکرِ تران، ژےٚ چھُے تتھ رگہِ دیُتمُت شاٹ دٲرِتھ پروردگارن، یتھ رگہِ منٛز ولایتُک محبت چھُ آسان۔ یِتھے پٲٹھۍ چھُ واقعہ، قلائد الجواہر چھِ روایت۔ تۄہہِ ما گوٚوٕ ژیر؟ دِگر نماز کٔژِ بجہِ چھِ؟ بس، ہاں؟ وۄنۍ واتہِ توٚتُے انشاءاللہ ٹائم۔ قلائد الجواہر چھِ روایت، جمادی الاولیٰ، 551 اوس ہجری۔ خاتوٗنہ اکھ چھِ یِوان۔ خاتوٗنہ اکھ چھِ یِوان۔ أمی اوٚن نیٚچوٗ سۭتۍ۔ کُس اوٚنُن؟ اما امہِ پتہٕ لٔج عرض کرنہِ در خدمت حضرت شیخ سید عبدالقادر جیلانی رحمت اللہ علیہ۔ دوٚپُن، یہِ حض چھُ میون فرزند ارجمند، بڑٕ شفقت، بڑٕ محبت، بڑٕ لول چھُس تۄہہِ سۭتۍ۔ یہِ حض چھُ آسان تُہُنٛدُے یوت تذکرٕ کران، محبت حض چھُس تۄہہِ سۭتۍ۔ وۄنۍ حض چھَس موج، بہٕ تہِ حض چھَس گہے گہے یور یِوان۔ وۄنۍ رٔٹۍتون پننِس صحبتس منٛز، ییٚتی ہیٚچھِ ہا حرف ژور۔ انسانا بنہِ ہے، ناظرہ پرِ ہے، عالم دین یاد کرِ ہے، یا خاص روحٲنی تربیت گژھٮ۪س، یہِ حض ہیٚچھِ ہے کینٛہہ، یہِ حض بنہِ انسان۔ تہٕ یِمو کوٚر قبوٗل، توجہ تھٲیزیو مےٚ کُن۔ اما منٛزٕ گٔے وۄنۍ 8 دۄہ گٔیا، 10 دۄہ گٔیا، 15 دۄہ گٔیا، رٮ۪تھ گوٚوا۔ أمِس ماجہِ آو حُباب، دوٚپُن، بہٕ دِمہٕ ہا نظر، مے درسگاہ، مے دارالعلوم، پنٕنۍ سۄ بۄکہٕ وٕٹ چھِ ترٛٲومٕژ، دِلہِ جگر چھُ ترٛوومُت۔ یہِ آیہِ بِچار پکان پکان، اما ییٚلہِ نزدیٖک پامور دارالعلومس وٲژ، اتہِ چھِ وٕچھان عجیٖب صورتحال۔ أمۍ وٕچھ پنُن اولاد، یہِ وٕچھُن کھٔرِتھ پیوٚمُت، چھٔنِتھ پیوٚمُت، یِہوٚے پٮ۪نسلا ہیوٗ، ہرِ کھنٛڈا ہیوٗ گوٚمُت، وِشکہِ ژوٚٹا کھٮ۪وان سۄ تہِ ہوٚچھی۔ واے دِلس آیس شرٛاکھ، دوٚپُن، یہِ اوس نُندٕ بونیُک گرِ، ییٚمِس کیٛاہ چھُم گُدریومُت۔ وۄنۍ ژایہِ اندر، حضرت پیٖرِ کٲمِل شیخ سید عبدالقادر جیلانی رحمت اللہ علیہ سٕنٛدۍ مُلاقات کرنہِ۔ اتہِ چھُ یہِ عجیٖب معاملہٕ وٕچھان۔ امہِ ساتہٕ چھُ تٔلِتھ آمُت کۄکُر اننہٕ، یِہوٚے چھُ بانس منٛز۔ پیٖرِ کٲمِل چھُ کھٮ۪وان، ہنا چھَنہٕ کھیٚمٕژ، ہنا چھُ تناوُل کران۔ یہِ موج بیٖٹھ وۄنۍ ہوکُن پہم، اما أنٛدری چھُ سونٛچان، دوٚپُن، یہِ تہِ گوٚو تاوَن۔ یہِ تہِ گوٚو تاوَن، مےٚ ترٛایاو پنُن نیٚچوٗ یور، تٔمِس شوٗبہِ نا ہۄچھے ژۄچہِ، تٔمِس سُہ کھیٚیا نٮ۪برٕ کنہِ وِشکہِ ژوٚٹ۔ ییٚتہِ آسہِ ہا پیٖرِ کٲمِل گدِ پٮ۪ٹھ بیٚہوان تہٕ سُہ آسہِ ہا پانہٕ کۄکر تناوُل کران۔ اللہ اکبر، وۄنۍ برداشی کران، مگر برداشت کوتاہ کرِ؟ یہِ چھُنا اولاد دود آسان، اولاد سٕنٛز ژکھ آسان، اولاد سٕنٛز دگ آسان۔ أمۍ تُل پردٕ تھوٚد، دوٚپُن، یا حضرت، مےٚ نہ حض سمجھ یِوان، نہ حض نٮ۪برٕ کنہِ چھُم اولاد، مےٚ ترٛایاو سُہ، آزے 15 دۄہ گٔیَس، آزے رٮ۪تھٕے گوس، آزے 2 رٮ۪تھ گٔیَس۔ نہ حض، تُہۍ چھِو نہ وٕچھان، سُہ چھُ وِشکہِ ژۄچہِ کھٮ۪وان، تُہۍ چھِو پانہٕ کران فرٛاے کٔرِتھ کۄکُر تناول۔ نہ حظ، سُہ چھُ یِم وٕچھان تٔمِس کیٛاہ چھُم گُدریومُت۔ سُہ حظ چھُ ۂرِتھ پیوٚمُت پتھر، سُہ حظ چھُ ؤسۍ پیوٚمُت، تٔمِس نہ حظ چھُم نہٕ بِچارس بقایاتٕے روٗدمُت کینٛہہ۔ پیٖرِ کٲملس آو جلال، یِمو دِژ یِمن أڑجن کُن نظر، ہا ہا نظرٕے یوت دِژٕکھ کُم بِاذن اللہ۔ ہسا کۄکرا وۄتھ سا تھوٚد، یُتُے وَنُن أڑجہِ گٔے کھڑا تہٕ ڈانٛچہٕ بنیو، ماز آو أڑجن ولنہٕ، تیٖرٕ آیہِ تہٕ کۄکُر گوٚو زِندٕ۔ ہورٕ چھُ موج کران توبہٕ تقصیر، توبہٕ تقصیر۔ فرمٲیس، ہمشیرا، ژےٚ کتھ گٔیاوٕے أزۍ ملالہٕ، ییٚلہِ چون نیٚچوٗ تہِ یتھ مقامس پٮ۪ٹھ واتہِ، سُہ تہِ کھیٚیہِ کۄکر پانہٕ۔ وَن سا، مےٚ چھُ عرض کرُن، ہوٚتہِ ییٚلہِ قرآنِ مجیٖد سۭتۍ ثٲبت گوٚو، ماز ٹُکڑٕ سۭتۍ یا أڑجہِ ہٕنٛدۍ دَب لاینہٕ سۭتۍ گژھِ موٗدمُت زِندٕ۔ ہوٚتہِ ییٚلہِ ثٲبت گوٚو، انس بن مالک سٕنٛدِ رٮ۪وایت مُطابق، کہِ أمِس مۄنٛڈ ماجہِ، أمۍ سُنٛد اولاد گوٚو مرنہٕ پتہٕ زِندٕ، کھر گوٚو مرنہٕ پتہٕ زِندٕ، گُر گوٚو مرنہٕ پتہٕ زِندٕ۔ یِم گٔے بُزرگانِ دیٖنن ہٕنٛدۍ کرامات۔ گوٚو ییٚلہِ اَسہِ ہۄتھ ہن تگہِ ایمان اَنُن، تَمہِ کھۄتہٕ زیادٕ گژھِ اَسہِ آسُن یتھ پٮ۪ٹھ ایمان۔ صحیح چھا کِنہٕ کِہیٖنۍ نہٕ؟ بیٛاکھ اکھ رِوایت کر تُہنٛدِس خدمتس منٛز عرض، مگر تَمہِ برونٛٹھ ہٮ۪مو مِنٹ کھنٛڈ، کیازِ وۄنۍ چھُ ٲخری ٹایم یۄس یہِ مجلس ہُنٛد۔ یہِ تہِ چھُ تُہنٛدی فٲیدٕ خٲطرٕ۔ الحمدللہ، ثم الحمدللہ، ییٖتیٛاہ شُکر بہٕ طالبِ علم کرٕ، تیٖتیٛاہ چھِ کم۔ کہِ مےٚ وٲتۍ تقریباً، مےٚ چھُ باسان، یِمے 10، 11 ؤری گٔے مےٚ قصبے پانپرس منٛز یِوان، تبلیغ کران، واز پران۔ تہٕ یتھ خانقاہِ شریفس اندر تہِ پوٚر مےٚ واریاہ لٹہِ واز، شبن منٛز تہِ، عرسن پٮ۪ٹھ تہِ، میلاد کٮ۪ن موقعن پٮ۪ٹھ تہِ۔ اللہ رب العزت کٔرنو دیٖن و دُنیا آباد، انشاءاللہ الرحمن۔ تُہۍ چھِو مےٚ سٲری زانان، تعارف چھُنہٕ کرناونٕچ ضروٗرت کینٛہہ۔ البتہ یِتھے کرٕ بہٕ گُزٲرِش، بہٕ چھُس یِمن تبلیغن سۭتۍ سۭتۍ تصانیفن سۭتۍ تہِ کران، یہِ تہِ آسہِ تۄہہِ پَیی۔ واریاہ حضرات آسن تِم ییٚتہِ، یِمو زَنہٕ ییٚمِس طالبِ علمہٕ سٕنٛز لیچھمٕژ کِتابہٕ آسن حٲصِل کَرِمَژ۔ 10، 12 کِتاب لیچھ مےٚ وٕنیُک تام پانہٕ۔ واریاہَن پٮ۪ٹھ چھِ کٲم وٕنکٮ۪ن تہِ دۄہ راتھ چلان۔ تُہنٛدِ دُعا سۭتۍ تُہۍ تہِ ٲسۍزیو پننٮ۪ن پننٮ۪ن نیک دۄہن منٛز یاد کران، پرٛٮ۪تھ کٲنٛسہِ عٲلمِ دیٖنس ٲسۍزیو دُعا کران۔ تہٕ مےٚ ٲسۍزیو زیادَے پہم یاد تھاوان، کیازِ بہٕ چھُس دوٚپمَس، "اونٹ رے اونٹ، تیری کون سی کل سیدھی"۔ مےٚ چھُنہٕ تیوٗتاہ علما ولما کینٛہہ، جذبات چھِم، حوصلہٕ چھِم، علم چھُم نہٕ تیوٗت کینٛہہ۔ دُعا ٲسۍزیو تُہۍ تہِ کران۔ تہٕ مےٚ چھِ لیچھمٕژ یہِ کِتابہِ ہن، وَنُن چھُم تی، یَتھ چھُ ناو آپریشن۔ یہِ ترِ وۄنۍ تۄہہِ پانے فِکرِ، ییٚلہِ پیشنٹ تتھ مقامس پٮ۪ٹھ واتہِ تہٕ ڈاکٹر کیٛاہ چھُ پتہٕ ونان۔ تِتھے پٲٹھۍ باسیو مےٚ، یہِ چھُ تیُتھُے مسلہ تہٕ بہٕ تہِ ووتُس توٚتُے۔ یہِ چھِ دراصل علمِ غیب کٮ۪ن 17 سوالن مےٚ لیوٚکھمُت جواب۔ چھِنہ ونان مُخٲلِف اَسہِ اورٕ، ہے، اگر حضوٗرن علمِ غیب اوس، تیٚلہِ کیٛازِ ووٚنُن ہار کتہِ چھُ؟ اگر حضوٗرن علمِ غیب اوس، تیٚلہِ کیٛازِ ژھُن زہر ترٲوِتھ ماز؟ اگر حضوٗرن علمِ غیب اوس، تیٚلہِ کیٛازِ ژاو موزٕ کھورس منٛز سرُپھ؟ یہِ چھُ 17 سوال ونان۔ یتھ کتابہِ کٔر مےٚ پتہٕ ابواب بندی۔ یہِ چھِ 154 پیجن پٮ۪ٹھ۔ یتھ چھُ گۄڈٕنیتھ علمس چھِ زٕ قٕسم۔ پتہٕ چھُ علمِ غیبِ ذاتی قرآنِ مجیٖد کیو آیاتو سۭتۍ ثٲبت۔ پتہٕ تِمن آیاتن ہُنٛد شانِ نزول، کٲفرن متعلق کٔژ آیتہٕ چھِ، مشرکن متعلق کٔژ آیتہٕ چھِ، منافقن متعلق کٔژ آیتہٕ چھِ، تہٕ مُسلمانن کِتھ پٲٹھۍ چھِ یِوان تِم چسپاں کرنہٕ۔ پتہٕ علمِ غیبِ عطایی، آیتو سۭتۍ ثٲبت، حدیثو سۭتۍ ثٲبت۔ پتہٕ یِم اَسہِ یِم پِتٕرۍ بٲے وغیرہ چھِ، الف بے جیم دال، یِہنٛزن کِتابن منٛز کتٮ۪ن کتٮ۪ن چھُ ثٲبت علمِ غیب چھُ، تہٕ پتہٕ کِتھ پٲٹھۍ کوٚر یِمو نکار؟ تمہِ پتہٕ چھُ مےٚ 17 سوالن لیوٚکھمُت جواب۔ ژھوٚٹِتھ موٚٹِتھ بوٗزِو تُہۍ، 4 ؤری لٔگۍ یتھ سۭتۍ مےٚ آوٕرۍ۔ تہٕ یہِ گوٚو اکھ لۄکٕٹ مۄکٕٹ لایبریری گٔے یہِ تیار 154 پیجن پٮ۪ٹھ۔ انشاءاللہ مےٚ آسہِ ارادٕ کہِ از ییٚلہِ تُہۍ نیٖرِو، مۄنجہِ، پۄراٹھ، کھِلونہٕ، حلوٕ، یہِ نیوٗوٕ تۄہہِ واریاہ، چھُو تُہۍ نِوان تہِ واریاہ۔ راتھ تہِ آسہِ نیوٗمُت، یُتھ نہٕ ییٚتہِ آسہِ کانٛہہ حلوٕ وول، مۄنجہِ وول تہٕ دَپہِ، أمۍ ژھُن تاوَن اَسہِ، یہِ مَتیو اَسہِ حظ۔ نہ، بہٕ چھُس تہِ وَنان، بہٕ چھُس وَنان، وٕنکٮ۪ن چھُ علمُک دور، وٕنکٮ۪ن چھُ پَرنُک دور، وٕنکٮ۪ن چھُ مُطالعُک دور۔ سون نوجوان طبقہٕ چھُ وٕنکٮ۪ن سکوٗلَن منٛز، کالجَن منٛز، یونیورسٹیَن منٛز دۄن ترٛٮ۪ن کَتھَن پٮ۪ٹھ پَنُن ایٖمان کٕنان۔ کیٛازِ؟ یہِ چھُ بِچور کوٗرا کاغذ آسان، أمِس چھَنہٕ پَیی آسان کینٛہہ۔ لہذا یہِ کِتابَن کٔرۍزیو حٲصِل۔ تُہۍ دٔپِو، یہِ نیوٗ اَسہِ شوق باب صٲبنہِ دربار منٛز آز توٚبرُک۔ ہدیہِ چھُ نارمل، یہِ گوٚو ناشتس برابر۔ اگر تُہۍ وُنۍ نیٖرِو نٮ۪بر، 200، 200، 300، 300 نی اکھ اکھ مۄنجہِ، پۄراٹ، کھِلونہٕ، مُمکِن چھُ 500، 500 تہِ نی اکھ اکھ۔ امہِ کھۄتہٕ زیادٕ یُس فیملی وول آسہِ۔ بہٕ چھُس عرض کران، 100 رۄپیہِ چھُ یتھ ہدیہِ۔ مےٚ چھُنہٕ باسان تۄہہِ منٛز گژھِ ییٚتہِ کانٛہہ روزُن سُہ، ییٚمِس یہِ نِنَے آسہِ تہٕ سُہ نی نہٕ آز ییٚمہِ دربار یہِ کینٛہہ۔ یہِ کِتاب واتہِ تۄہہِ تام۔ ییٚتٮ۪ن وۄتھِ میون عزیٖزا اکھ تھوٚد تہٕ یہِ ہسا یہِ نی یِم، واتنایہِ یِم کِتاب تۄہہِ تام۔ تُہۍ روٗزِو اتھ سۭتۍ تہِ۔ 100 رۄپیہِ چھُ ہدیہِ۔ مٹیٖریل کوتاہ چھُ، ییٚلہِ تُہۍ یہِ مُطالعہ کٔرِو، انشاءاللہ الرحمن، قیامت کِس صُبحس تام ہیٚکہِ نہٕ تُہۍ اتھ عقیٖدس منٛز کانٛہہ برونٛٹھ لٔگِتھٕے زانٛہہ۔ اتنے دلائل اس کتاب میں میں نے جمع کیے، الحمدللہ رب العالمین۔ تُہنٛدِ دُعا سۭتۍ یِم واتن تۄہہِ تام، یِم کٔرۍزیو حٲصِل۔ بہٕ پرٕ ٲخری روایت، تمہِ پتہٕ سپدِ درود سلام، تمہِ پتہٕ پرو أسۍ نماز، پتہٕ نیرو أسۍ انشاءاللہ پنُن پنُن گرٕ خٲر و عافیت ہٮ۪تھ۔ تہٕ یہِ کینٛژھا بوٗز، یہِ کرو پننٮ۪ن دِلن منٛز أسۍ، یہِ ہسا یہِ چسپاں، اتھ دِمو دِلن منٛز جاے۔ صلى الله عليك يا رسول الله وسلم. الله صلى الله عليه عاشقو وٕچھ سا عکسِ پایہِ نبی، تھاو یقیٖن چھُکھ ژٕ زیرِ سایہِ نبی۔ صلى الله عليه رسول الله۔ در حضوری ژٕ چھُکھ یقیٖن تھاو پوٗر، پٲدٕ در دِل ژٕ کر سمایہِ نبی۔ صلى الله عليه۔ ٲخری روایت، کتابہِ ہُنٛد ناو تھٲیزیو یاد، تفریح الخاطر، صفحہ نمبر 60 پٮ۪ٹھ چھُ واقعہ درج۔ اما ییٚمہِ ساتہٕ ولایتُک دعویٰ چھُ کوٚرمُت بغدادس اندر حضرت شیخ سید عبدالقادر جیلانی بڑِ بڑِ رحمت اللہ علیہ، یِمو چھُ دعوی ولایت کوٚرمُت۔ أتھۍ زمانس منٛز چھُ عیسایا اکھ گمرٲہی پھٲلاوان۔ یہِ چھُ ونان شہر شہر، گاووں گاووں، گلی گلی، گرٕ گرٕ، صحن صحن، لوٗکن ونان کہ سٲنِس پیغمبرس اوس کمال، تٔمۍ چھِ مردٕ کٔرمٕتۍ زِندٕ۔ تُہنٛدِس پیغمبرس نسا اوس نہٕ یہِ کمال کینٛہہ، تٔمۍ نسا ہیٚکۍ نہٕ موٗدمٕتۍ زِندٕ کٔرِتھ کینٛہہ، لہذا بہتر گوٚو سون پیغمبر۔ اتھ پٮ۪ٹھ اوس یہِ واریاہن ضعیف العقیدٕ لوٗکن پانس کُن نِوان۔ یہِ چھُ اسہِ تہِ وُچھمُت فی زمانہِ ہی۔ یہِ وُچھ اسہِ تہِ۔ یِم اسہِ وُچھ 50 ؤرین، 60 ؤرین اعتقادس پٮ۪ٹھ۔ پتہٕ ییٚلہِ یِتھٲے وانہٕ پیٚٹھۍ پٮ۪ٹھ ژور کتھٕ تٔمِس کٲنٛسہِ چٲرۍ پھیرِ آپرایہِ، بس۔ أمِس چھِ ونان ضعیف الاعتقاد۔ کیٛاہ؟ یعنی أمِس چھُنہٕ اوسمُت پۄختہٕ اعتقاد، ادٕ چھُ یہِ اوسمُت 50 ؤرین اسہِ نِش نٮ۪ماز پران۔ عقیدٕ گژھِ ہمیشہِ أکِس انسانس کیٛاہ آسُن؟ بڑِ بڑِ ؤنِو، پۄختہٕ اعتقاد گژھِ آسُن۔ أکسٕے پلس پٮ۪ٹھ، أکسٕے پلس پٮ۪ٹھ۔ بس۔ أکسٕے پلس پٮ۪ٹھ، أکسٕے پلس پٮ۪ٹھ۔ دۄن پلن پٮ۪ٹھ گژھن نہٕ لتہٕ آسنہِ۔ نہ۔ بس ژٕ چھُکھ حنفی، ژٕ چھُکھ اعتقٲدۍ، ژٕ چھُکھ حنفی، ژٕ چھُکھ اعتقٲدۍ، بس۔ یی چھُکھ تہِ، یی روٗزِ تہِ، یی مٔرزِ تہِ، یی ؤتھزِ تہِ، بس۔ یہِ اوس لُکن برین واش کران، برین واش کٔرِتھ اوس یہِ لُکن ورگِلاوان۔ اما ییٚلہِ واریاہ ضعیف الاعتقاد گمراہ گٔے، ییٚلہِ یہِ گمرٲہی پھٔہلے ژۄپٲرۍ، حضرت شیخ سید عبدالقادر جیلانی رحمت اللہ علیہ سمکھے أمِس اکہِ دۄہ۔ پانہٕ وٲنۍ گوٚو آمنے سامنے مقابل۔ یِمو لٲگۍ یورٕ دلٲیِل دِنۍ، دوٚپُس، ہے نادان، ژٕ چھُکھا ونان سٲنۍ پیغمبرن کوٚر نہٕ زِندَے کانٛہہ؟ جابر سٕنٛدۍ زٕ خانہٕ مٲلۍ کٔمۍ کٔرۍ زِندٕ؟ فلٲنی انصٲری سٕنٛز کوٗر کٔمۍ کٔر زِندٕ؟ ہتہٕ سا ترٛاو أتی انسان، وَن سا کُلۍ کٔٹۍ کنہِ پھٔلۍ تامتھ یِمن کٔمۍ دِژ زبان؟ پہاڑن ہٕنٛز کنہِ تامتھ آسہٕ سلام سوزان، کنہِ پھٔلۍ تامتھ ٲسۍ گوٲہی دِوان، کُلۍ کٔٹۍ تامتھ ٲسۍ گوٲہی دِوان۔ وَن سا یِمن کٔمۍ دِژ زبان؟ یورٕ چھُ حضرت شیخ سید عبدالقادر جیلانی رحمۃ اللہ علیہ دلیل پٮ۪ٹھ دلیل دِوان، سندِ پٮ۪ٹھ سند ونان، مگر ہورٕ چھُنہٕ عیسائی ماننہٕ خٲطرٕ تیار کینٛہہ۔ بہر صورت یورٕ آو ولایتُک جلال۔ فرمویس، بہٕ چھُس نہٕ پیغمبر کینٛہہ، نہ چھُس پیغمبر سُنٛد صحابی، مگر تتھ خانوادس سۭتۍ چھُم اکھ تعلق، بلکہ امہِ امتُک چھُس اکھ پایہِ بوٚڑ ولی کامل۔ ولہٕ میٲنہِ کُنہِ مقبرس نِش یُس پرٛٲنۍ قبرا آسہِ، مےٚ ہاو، پتہٕ دِمے ہٲوِتھ مےٚ تگیا زِندٕ کرُن کِنہٕ کِہیٖنۍ۔ شاباش، مےٚ تگیا زِندٕ کرُن کِنہٕ؟ ہا ہا، عزیزو، بزرگو، دوستو، صاحب کتاب لیکھان، فرماوان، أمۍ عیسائی کٔر نشاندہی۔ حضرت شیخ سید عبدالقادر جیلانی رحمۃ اللہ علیہ، یِم آیہِ مقبرس منٛز، مگر أکِس پرٛانہِ قبرِ نِش، یۄس واریاہ پرٛٲنۍ قبر ٲس، یِمو تُج ولایتٕچ نظر۔ اتقوا فراسة المؤمن فإنه ينظر بنور الله۔ چشمہٕ آسان یِمنٕے بزرگانِ دیٖنن ہٕنٛز، مگر اتھ منٛز آسان بٔسِتھ نوٗرِ پاکہِ، نوٗرِ پاکہِ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ اتھ منٛز یہِ نوٗر آسان چھُپِتھ تہٕ جاے آسان أمۍ نوٗرن کٔرمٕژ۔ امی چھُ نبی حُکم دِوان، تُہۍ ٲسۍزیو یِہنٛزِ نظرِ نِش کھوژان۔ ییٚلہِ یِمو قبرِ کُن نظر ترٛٲو، توجہ تھٲیِو مےٚ کُن، اما وۄنۍ چھُ عیسٲے تہِ آمُت، بیٚیہِ تہِ چھِ ایرا گیرا آمٕتۍ۔ یورٕ چھُ فرماوان حضرت شیخ سید عبدالقادر جیلانی رحمۃ اللہ علیہ، فرمووُکھ، إن هذا صاحب القبر كان مغنيا في الدنيا۔ اے عیسائی، گمرٲہی پھہلاون والہِ، بوز، بوز میٲنۍ کتھ، یۄس ژےٚ یہِ قبر ہٲوٕتھ، یۄس ژےٚ یہِ چھِ أکِس گٮ۪ون وٲلۍ سٕنٛز قبر۔ یہِ چھُ اوسمُت دُنیاہس منٛز گٮ۪وان۔ إن أردت أن أحييه مغنيا۔ اگر وۄنۍ یژھان چھُکھ رباب وایان وایان تُلن تھوٚد، اگر وۄنۍ یژھان چھُکھ رباب وایان وایان تُلن تھوٚد، اللہ اکبر۔ مےٚ کوٚر ٲدی عرض، میون ٹاپک چھُ کرامت۔ أتھۍ کرامت کِس مضموٗنس پٮ۪ٹھ یِم سٲری دلٲیِل تۄہہِ برونٛٹھ کنہِ ترٛاوٕنۍ، سٲری دلٲیِل تۄہہِ برونٛٹھ کنہِ وٮ۪ژھناوٕنۍ۔ یہِ تہِ چھِ کرامتو منٛز اکھ کرامت۔ اما ییٚلہِ یِمو توجہ کوٚر اتھ قبرِ کُن، ییٚلہِ یِمو پنُن نگاہِ ولایت ترٛوو، فرمووُکھ، قم بإذني۔ کیازِ زبان چھنا أہنٛز، مگر قلم طاقت چھُس خداے سُنٛد، دستِ پاک چھنا یِہنٛدۍ، مگر طاقت چھُ خداے سُنٛد، کانٛہہ پایہِ مبارک چھنا یِہنٛدۍ، طاقت چھُ خداے سُنٛد، چشمانِ مبارک چھِ یِہنٛز، مگر نظر چھُ خداے سُنٛد، نوٗر چھُ خداے سُنٛد۔ یِمو فرمو، قال قم بإذني، وۄتھ سا، بہٕ چھسے ژےٚ حُکم دِوان، وۄتھکھا کِنہٕ کِہیٖنۍ نہٕ؟ وۄتھ سا تھوٚد۔ فانشق القبر فقام الميت كان مغنيا۔ یُتُے اوس یِہُنٛد وَنُن، اما قبر آیہِ مُژرنہٕ، ہُہ گوٚو أنٛدرٕ تھوٚد ؤتھِتھ، مگر رباب وایان وایان تہٕ گٮ۪وان گٮ۪وان۔ عیسائی ییٚلہِ یہِ منظر چھُ وٕچھان، اللہ اکبر، أمِس گُمرٲہی پھٲلاون وٲلِس ژٔج کرٛٮ۪کھ نیٖرِتھ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ أمِس بدلیو اَمہِ کرامت سۭتۍ تقدیٖر، أمِس بدلیو اَمہِ امرِ خارقِ عادت سۭتۍ تقدیٖر، أمِس بدلیو اَمہِ کرامت سۭتۍ مقدر۔ أمۍ پوٚر اَمی ساتہٕ کلمہ معظمہ اور یہِ بنیو مسلمان، دٲخل گوٚو پیغمبر آخر الزمان صلی اللہ علیہ وآلہ وسلم سٕنٛدِس اُمتس اندر۔ عزیزو، بزرگو، دوستو، عرض چھم یہِ کتھ کرٕنۍ، ییٚتہِ تہِ گژھان موٗدمُت زِندٕ۔ ییٚتہِ تہِ گژھان، ہوٚتہِ تہِ گژھان موٗدمُت، ذبح کوٚرمُت کۄکر پوٚت زِندٕ۔ محبوب العالم سٕنٛدِ وقتہٕ تہِ گژھان شام بانگ پران پران کۄکُر زِندٕ۔ اگر وٕنکیٚنس ٲخر زمانس منٛز کانٛہہ یِمن کمالاتن انکار کرِ، اگر کانٛہہ انکار کرِ، اگر کانٛہہ یِم نہ مانہِ، اگر کانٛہہ یِمو نِش منحرف گژھِ، زانُن گژھِ، أمۍ کوٚر انڈائریکٹ قرآن مجید سٕے انکار۔ کیازِ سورہ بقرہس منٛز چھُ رب العالمین کرامتُک ذکر کران۔ سورہ بقرہس منٛز چھُ کرامتُک۔ اور پتہٕ تِمن سارنٕے پننٮ۪ن پننٮ۪ن اکابرن نکار، یِمو کتاب چھِ لیچھمٕژ کرامتن پٮ۪ٹھ۔ لہذا ولایتُک اکھ اہم ترین فلسفہٕ چھُ کرامت۔ ییٚلہِ یِمن بزرگانِ دیٖنن ہٕنٛدٮ۪ن دستِ پاکو سۭتۍ یا دعا کرنہٕ سۭتۍ کانٛہہ امرِ خارق چھُ ظٲہِر گژھان، اتھ چھِ ونان کرامت۔ کیٛاہ؟ بڑِ بڑِ ؤنِو، اتھ چھِ ونان۔ امیُک ثبوت میوٗل نہٕ اسہِ پننٮ۪نٕے کتابن منٛز یوت کینٛہہ، امیُک ثبوت چھُ غٲرن تہٕ مخالفینن ہٕنٛزن کتابن منٛز تہِ۔ اللہ رب العزت دِیِن زیادٕ وننہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ صلوات اللہ تعالی و ملائکتہ و انبیائہ و رسولہ و حملۃ عرشہ و جمیع خلقہ علی محمد و آلہ و اصحابہ علیہم السلام۔ یا نبی سلام علیک، رسول سلام علیک۔ صلوات اللہ علیک، صلوات۔ طلع البدر علینا من ثنیات الوداع وجب الشکر علینا ما دعا للہ داعی۔ یا نبی سلام، یا رسول سلام علیک، یا حبیب سلام، صلوات، صلوات اللہ۔ اشرق البدر علینا واختفت منہ البدور مثل حسنک ما رأینا قط یا وجہ السرور۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب صلوات علیک، صلوات۔ انت شمس، انت بدر، انت نور فوق نوری، انت اکسیر و غالی، انت مصباح صدوری۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب صلوات۔ یا حبیبی یا محمد یا عروس الخافقین یا موحد یا ممجد یا امام القبلتین یا نبی سلام علیک یا رسول، یا حبیب سلام، صلوات علیک، صلوات۔ أسۍ حض آیے لول چانہِ، سانہِ نُندٕ بانہِ، ٹھہراو قدم ژٕ سانہِ، صلوات علیک یا نبی سلام، یا رسول سلام علیک یا حبیب صلوات علیک صلوات۔ صلی اللہ علیک یا رسول اللہ وسلم علیک۔ تۄہہِ چھُ سارنٕے معلوم، یور ٲسۍ اکثر بیشتر انان تشریف، پانپر قصبس سۭتۍ اوس تِمن زبردست لگاو۔ فقیر ملت، رہبر شریعت، حضرت علامہ مولانا مشتاق احمد خان رحمۃ اللہ علیہ۔ واریاہ لٹہِ چھُ تِمو یتھ خانقاہس منٛز وعظ پوٚرمُت تہٕ یہِ مجلس گرٛزنٲومٕژ۔ تہٕ میون یوٚت یُن، تتھ تہِ چھُ وسیٖلہٕ تِمے۔ غٲلباً آسہِ نہٕ تۄہہِ یاد۔ کیٛاہ؟ گاڑِ منٛز چھِ۔ نہ، تَتھ ڈِکی منٛز چھِ بیٚیہِ۔ غٲلباً آسہِ نہٕ تۄہہِ یاد، اَکہِ لَٹہِ اوس تِمن یور اَنُن تشریٖف، تہٕ پَتہٕ اوس تِمن گَرِ کِنۍ بٔچی ہٕنٛز مجبوٗری، تہٕ تِم سپدے نیٚبرٕے رۄخصت۔ شامن سوٗزُس بہٕ تِمو یور، تہٕ سُے بنیو پانپر اژنس مےٚ طالبِ علمس یہِ ہسا یہِ بہانہٕ، تہٕ نتہٕ کتہِ قصبے پانپر تہٕ کتہِ مےٚ ہیوٗ اکھ لا علم تہٕ طالبِ علم، تہٕ یتھ تہِ چھِ وسالت تِہنٛزٕے۔ تہٕ تِمن اوس زیادٕ یِمن ولی کٲملن سۭتۍ لول محبت، یِہُنٛد ٲسۍ تِم، یہِ ہسا یہِ بڑٕ زبردست پرچار کران، تہٕ أتھۍ مِشنس پٮ۪ٹھ دیُت تِمو پنُن زُو تہِ چھیٚپہِ۔ یہِ چھِ تِہنٛز نعت کِتاب یۄس تِمو پننہِ حیٲتی منٛزٕے ٲس لیٚچھمٕژ، اکھ ٲس درٛامٕژ، سۄ آسہِ تۄہہِ۔ یہِ چھُ دوٚیِم ایڈِشن، یہِ گژھِ تِمن ٹرسٹ والٮ۪ن سۭتۍ رٲبطہٕ کرُن تہٕ تِم دِن یہِ۔ لہذا بہٕ پرٕ نعتِ شریٖفٕکۍ کینٛہہ بند، یہِ چھُ تِموٕے لیوٚکھمُت پننہِ حیٲتی منٛز۔ تِہنٛدِ انتقال پتہٕ درٛاے یہِ کِتاب مارکیٹس، تہٕ تُہۍ تہِ سٲدِو اتھ نعتِ شریٖفس منٛز، أسۍ سوزو پننہِ طرفہٕ یہِ ہدیتن، تحفتن ڈٲلۍ۔ سٲری پٔرۍزیو لولہٕ سان، پتہٕ منٛگو دُعا تہٕ تمہِ پتہٕ سپدِ انشاءاللہ دِگر نماز۔ دلبرو، دلبرو، تاجدارو لگے مٲرۍ مندی خاشوبہِ دارو لگے۔ دلبرو، دلبرو، تاجدارو لگے مٲرۍ مندی خاشوبہِ دارو۔ نہ حض، پننہِ پننہِ زیوٕ ترٲیِو یَلہٕ، ۂٹۍ ترٲیِو یَلہٕ، چٲنٛٹۍ ترٲیِو یَلہٕ۔ یہِ چھُ الحمدللہ، أسۍ چھِ وٕنکیٚن خانقاہِ فیض پنٕنۍ۔ یوٗتاہ تُہۍ یور لولُک اظہار کٔرِو نا، تورٕ چھِ دروازٕ یَلہٕ۔ وَلہ چھِ دروازٕ تورٕ یَلہٕ، بٔڑۍ بٔڑۍ قلندر چھِ بِہِتھ، عٲرف چھِ بِہِتھ، عاشق چھِ بِہِتھ مجلس منٛز۔ کٲنٛسہِ نتہٕ کٲنٛسہِ ہُنٛد آلو گژھِ منظوٗر انشاءاللہ۔ اور بیٚیہِ چھِ أسۍ خاص کر دۄن ؤلین ہٕنٛدِس محبتس پٮ۪ٹھ یور آمٕتۍ۔ أسۍ ما چھِ پانے آز یور آمٕتۍ، بلکہِ اَسہِ چھُ آز روحٲنی ناد آمُت یور دِنہٕ۔ نتہٕ آسن أڑۍ آفسن منٛز، أڑۍ آسن موزوٗرۍ، أڑۍ آسن خاص پٮ۪ٹھ، أڑۍ آسن باغس منٛز، أڑۍ آسن کتہِ تام۔ کتہِ سمکھاو أسۍ سٲری یِتھ پٲٹھۍ؟ گوٚو یتھ بنیو محبتِ ولایت وجہ۔ کیٛاہ؟ ترٲیِو تُہۍ تہِ پننٮ۪ن پننٮ۪ن سیٖنن، چانٹٮ۪ن، ہٹٮ۪ن گنٛڈ یَلہٕ، مے سۭتۍ پٔرِو۔ دلبرو، دلبرو، تاجدارو لگے مٲرۍ مندی ہاشوبہِ دارو، مٲرۍ مندی ہاشوبہِ دارو لگے مٲرۍ مندی ہاشوبہِ۔ عرش و فرش کے نامدارو لگے مٲرۍ مندی ہاشوبہِ دارو، عرش و فرش کے نامدارو لگے مٲرۍ مندی ہاشوبہِ دارو۔ مرحبا، مٲرۍ مندی ہاشوبہِ دارو لگے مٲرۍ مندی ہاشوبہِ۔ ییٚلہِ نہٕ اوسُکھ تیٚلہِ ما کینٛہہ اوس، نابود و بود موجود ما اوس۔ ییٚلہِ نہٕ اوسُکھ تیٚلہِ ما کینٛہہ اوس، نابود و بود موجود ما۔ گوٚو اول چون اظہارو لگے مٲرۍ مندی ہاشوبہِ دارو۔ گوٚو اول چون اظہارو لگے مٲرۍ مندی ہاشوبہِ۔ دلبرو، دلبرو، تاجدارو لگے مٲرۍ مندی ہاشوبہِ۔ واہ واہ، مٲرۍ مندی ہاشوبہِ دارو لگے مٲرۍ مندی ہاشوبہِ۔ عرش و کرسی ملک تہٕ نو افلاک، چانہِ یِنہٕ پٲدٕ اے شاہِ لولاک۔ عرش و کرسی ملک تہٕ نو افلاک، چانہِ یِنہٕ پٲدٕ اے شاہِ لو۔ باغِ رضوان کے بہارو لگے مٲرۍ مندی ہاشوبہِ۔ باغِ رضوان کے بہارو لگے مٲرۍ مندی ہاشوبہِ۔ دلبرو، دلبرو، تاجدارو لگے مٲرۍ مندی ہاشوبہِ۔ واہ واہ، مٲرۍ مندی ہاشوبہِ دارو لگے مٲرۍ مندی ہاشوبہِ۔ ہاش چھُ مشتاق چونُے بے بال و پر، اے شاہِ عالم کٔرِو درگزر۔ چھُ مشتاق چونُے بے بال و پر، اے شاہِ عالم کٔرِو درگزر۔ کر نظر ہا غمگسارو لگے مٲرۍ مندی ہاشوبہِ۔ کر نظر ہا غمگسارو لگے مٲرۍ مندی ہاشوبہِ۔ دلبرو، دلبرو، تاجدارو لگے مٲرۍ مندی ہاشوبہِ۔ واہ واہ، مٲرۍ مندی ہاشوبہِ۔ رو لگے مٲرۍ مندِ۔ پروردگارا، سٲنۍ حٲضری کر قبوٗل۔ یا اللہ، یِم دوٗر نزدیٖک پٮ۪ٹھ یور آیہِ، لۄکٕٹۍ بٔڑۍ مرد زن گۄناہ ورٲے یس یہِ حاجت تس تہِ روا۔ رۄبا، ییٚمہِ جماعت کٮ۪ن بٮ۪مارن شفا، از أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری شفا، از نیٚبرِمٮ۪ن مرضن نیٚبری شفا، از قرض دٲری نِش نجات، از مرض دٲری نِش نجات۔ یا اللہ، کوٚڈریو دادیو نِش نجات، لا علاج بٮ۪ماریو نِش نجات، آزمٲیشو امتحانو نِش نجات، آسمٲنی زمینی ناگہانی بلایو نِش نجات۔ یا اللہ، آمین کرن وٲلۍ عبدالآباد، آمین کرن وٲلۍ عبدالآباد، آمین کرن والٮ۪ن حاجت روا، آمین کرن والٮ۪ن مطالب روا، آمین کرن والٮ۪ن عرضی اندس۔ از ییٚمہِ جماعت کٮ۪ن بے روزگارن روز، از بیکارن کاربار، از بے ہدایتن ہدایت، از دکاندار پیشن یٲری، از ریڑٕ فروشن یٲری، از کاربارن یٲری، از نرِ موزوٗرن یٲری، مٲنٛزِ دٲرِتھ کورٮ۪ن خریٖدار، یِم نکھوس تِم آباد، یِم نکھوس تِمن ڈٮ۪کہٕ سیٚزر، یِم ماجہِ بیٚنہِ کورِ نیٚبٕرۍ کِنۍ اتھٕ دٲرۍ دٲرۍ، یا اللہ، یِہِنٛدۍ جٲیز حاجات روا، سترِ ظٲہِر کرُکھ عطا، سترِ باطن عطا۔ یا اللہ، کورِ مالٮ۪ن سورِ سامان، کورِ مالٮ۪ن پردٕ پوشی، کورِ مالٮ۪ن حفاظت، گوٚبرٕ مالٮ۪ن رفاقت۔ یِم نوجوان پٔرِتھ لیٖکھِتھ بیکار، یا اللہ، تِہُنٛد بخت کر بیدار۔ یا اللہ، تِہُنٛد بخت کر بیدار۔ ییٚمہِ بُقعہ عالِک امام و خطیب سلامت، منتظمین اراکین سلامت، عہدیداران تھاوُکھ سلامت، یِم یتھ خانقاہس خدمت کران تِم سلامت، یِم یتھ لژھ ڈُوان تِم سلامت، یِم پنُن لول بران تِم سلامت۔ آمین کرن وٲلۍ عبدالآباد، یتھ مجلس کرنارس گُلزار۔ یا اللہ، یہِ کینٛژھا پوٚر، یہِ کینٛژھا بوٗز، یہِ سورُے کر پننہِ بارگاہہِ منٛز قبوٗل۔ یا اللہ، بعدِ قبوٗلیت سانٮ۪ن گۄنہن مغفرت، سٲنۍ سہو خطا کر معاف۔ یِم یتھ مجلس منٛز ریشہِ سفید بُزرگ اتھٕ دٲرۍ دٲرۍ، خدایا، یِہُنٛد ایمان اعتقاد سلامت، چشمن پوشوُن گاش، کوٹھٮ۪ن موجود ہوش، میانٮ۪ن والدینن سان گٔمتٮ۪ن گُزریمتٮ۪ن مغفرت، یِم زانوکھ یِم نہٕ زانوکھ مغفرت۔ یا اللہ، تِمن تورُک عالم جان۔ یِم دوٗرِ دوٗرِ پٮ۪ٹھ یور آیہِ، خدایا، تِہنٛدۍ حاجت روا۔ یہِ بستی کرُن آباد، یہِ بستی کرُن آباد، ییٚتِکۍ روزن وٲلۍ آباد، طالب علم کرُکھ کامیاب، ماجن بیٚنٮ۪ن کورٮ۪ن رُت ہدایت، کٔشیٖرِ ہٕنٛدِس نارس گُلزار، سٲنِس ایٖمانس حفاظت، سٲنِس اعتقادس حفاظت۔ رۄبا، تھاو در امن و امان، ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان۔ یہِ چھِو تُہۍ سٲری زانان، ییٚمی قصبے پامپرُک اکھ مایہ ناز سکالر، عالمِ دین، محترم مقام جناب نذیر احمد پامپوری صٲب۔ تہٕ ویسے میوٗل مےٚ کینٛہہ تام اِشارٕ ہیوٗ، انشاءاللہ اللہ تعالیٰ کرِ تِمن جل شفایہِ کٲمل عطا۔ یتھ دربارس منٛز کرو تِہنٛدِ خٲطرٕ دُعا۔ اوترٕ تہِ چھُ کوٚرمُت أکِس رٕژِ مجلس منٛز ییٚتی علاقس منٛز دُعا، از کرو بیٚیہِ۔ پروردگارا، وسیلہٕ أنی یِمنٕے بُزرگانِ دیٖنن ہٕنٛدۍ اعمال، یِہُنٛد زُہد، تقویٰ، پرہیزگٲری، شب بیدٲری، تہجد گُزٲری، یہِ کینٛژھا یِمو پاک بازو چانہِ رضا کوٚر، تی اوٚنُے وسیلہٕ۔ پروردگارا، أمِس عالمِ دیٖنس کر شفایہِ ظٲہِر عطا، شفایہِ باطن کرُس عطا۔ ییٚمہِ جماعت کٮ۪ن بٮ۪مارن سان، ییٚمہِ علاقہٕ کٮ۪ن بٮ۪مارن سان، یِم نیٚبٕرۍ کِنۍ بٮ۪مار تِمن سان، پروردگارا، تھاو در امن امان۔ یور آمتٮ۪ن عرضین دستخط، یور آمتٮ۪ن حاجت روا، یور آمتٮ۪ن مطٲلب روا۔ پروردگارا، سٲنِس ایٖمانس حفاظت، سٲنِس اعتقادس حفاظت۔ پروردگارا، یِم عقیدس خدمت کران تِہنٛزِ ناوِ دِ تار۔ آمین کرن وٲلۍ عبدالآباد، آمین کرن والٮ۪ن عرضین دستخط، آمین کرن والٮ۪ن حاجت روا۔ گۄنہہ ورٲے یس یہِ حاجت تس تہِ روا، سٲنۍ مطٲلب روا۔ یا اللہ، کٔشیٖرِ ہٕنٛدِس حالس پٮ۪ٹھ کر رحم، کٔشیٖرِ ہٕنٛدٮ۪ن روزن والٮ۪ن پٮ۪ٹھ رحم۔ پروردگارا، سانٮ۪ن اولادن رُت ہدایت، سانٮ۪ن اولادن رُت ہدایت۔ یتھ مجلس منٛز أنٛدرٕ نٮ۪برٕ اگر کانٛہہ بے اولاد، خدایا، از کرُکھ بخت بیدار، از بے اولادن اولاد، از بے اولادن اولاد، از بے اولادن اولاد۔ یِمن مےٚ سان سوٗزِ اَسہِ آو اولادن ہُنٛد بہار، سانٮ۪ن اولادن کر رُت ہدایت۔ یِمو سوالہِ دُعا کرنٕچ ذمہٕ دٲری تھٲومٕژ، تِہنٛدۍ حاجت روا۔ تِہنٛدۍ مطٲلب کر روا۔ پروردگارا، تھاو در امن و امان، سکرات الموت سہل تہٕ آسان، ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان، بر زبان تھٲیزِ جٲری کلمہ معظمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ربنا تقبل منا انک انت السمیع العلیم۔